خۄدایا۔ ینہٕ پٮ۪ٹھ ژٕ زاکھ نا شِکس لدا، تنہٕ پٮ۪ٹھ آیہِ میٲنِس گرس شِکس۔ ٲسٕے سۄ موج، تٔمۍ تہِ ٲس میٲنِس گرس أنمٕژ شِکس۔ مےٚ دِ معٲفی، یہِ گرٕ ترٛٲیِتھ ژَل، مہربٲنی کر۔ ٹوٹھ، بہٕ ژَلہٕ کوٚت؟ نہ چھُ مےٚ پِترا، نہ چھَم پیٚچنیا، نہ چھُم ماس۔ ژےٚ چھُے نہٕ کٕہٕنۍ، ژےٚ چھُے خۄداے، نیر لگے، گژھ، مےٚ دِ معٲفی، مےٚ کیٛاہ کوٚرُے؟ اہن، بہٕ واتا یِمن کِنہٕ بہٕ واتے ژےٚ؟ ہکھرا ہیوٗ پول مےٚ، پرنوو مےٚ، ژٕ نَے تھۄکن لوٚگُکھ۔ ٹوٹھ، راتھ راتس تہِ اوسُس بہٕ نٮ۪برٕ کَنہِ شۄنٛگِتھ، راتہٕ پٮ۪ٹھ چھُس بہٕ نٮ۪برٕ کَنَے بِہِتھ۔ بہٕ چھُس ژےٚ گُزری وۄنۍ ییٚتھی زندگی نی، بہٕ چھُسے دَپان مےٚ دِ معٲفی۔ وۄتھ ژَل یہِ گرٕ ترٛٲیِتھ لگے، وۄتھ۔ وٕچھُو بہٕ پالکھ نا یِم اَڑٕ کھُرۍ وۄنۍ، وۄتھ۔ وۄتھ لگے، گژھ فنا ییٚتٮ۪ن، وۄتھ۔ اللہ تعالیٰ دِنی صحت۔ اگر موج آسہِ ہا زِندٕ، سۄ ما دی ہا یہِ گژھنہٕ؟ میانہِ خۄدایا، مےٚ باسان میانہِ خٲطرٕ گژھِ بہتر وۄنۍ جنگل کھسُن۔ کیازِ؟ ییٚتہِ چھِ سٲری وَنان، "ژےٚ چھُکھ مٲلۍ ژھُنمُت کٔڑِتھ"، مول تہِ گژھِ یِتھ کٔنۍ بدنام۔ اس لیے کَرٕ بہٕ کٲم، گۄڈٕ پَرٕ بہٕ نٮ۪مازِ سجدہ، پَتہٕ کھسہٕ بہٕ جنگل، مےٚ بانگ تہِ پٔرٕکھ۔ السلام علیکم ورحمۃ اللہ۔ السلام۔ میانہِ پروردگارا، مےٚ چھُے نہٕ وۄنۍ ژےٚ سوا کٕہٕنۍ۔ موج ٲس، سۄ نِیَتھ ژےٚ بچپنس منٛزٕے۔ وۄنۍ اوس مول، تٔمۍ ترٛووُس بہٕ رُسوا۔ میانہِ خۄدایا، مےٚ چھُے نہٕ وۄنۍ ژےٚ سوا کٕہٕنۍ۔ وۄنۍ چھُکھ ژٕے۔ ژٕے چھُکھ وۄنۍ مےٚ سادن وول، ژٕے چھُکھ مےٚ وۄنۍ واتناوَن وول اَنٛد۔ کیٛازِ وۄنۍ روٗد نہٕ ژےٚ ورٲے کانٛہہ سہارَے۔ وۄنۍ درٛاس بہٕ چٲنۍسٕے ناوَس پٮ۪ٹھ۔ میانہِ خۄدایا، وۄنۍ کٔرۍ زِ حفاظت۔ ژٕے چھُکھ سوزن وول۔ مےٚ چھے بۄچھِ لٔجمٕژ، مےٚ سوٗزِ رِزق۔ آمیٖن۔ وۄنۍ کھسہٕ بہٕ جنگلٕے۔ تھوٚکُس تہِ واریاہ۔ خۄدایا، تھوٚکُس تہِ واریاہ۔ ہُتہِ لٔج بۄچھِ تہِ۔ اوہ، چھُنہ صلاح۔ حالہ کَرٕ بہٕ تھَکرَس ییٚتھَس۔ حالہ بیٚہمو۔ اوہ۔ اے خۄداے سٕنٛدۍ نیک بندا، چون صبر آو خۄدایس پسند، چٲنۍ یِم نیک اعمال آیہِ خۄدایس پسند۔ ییٚتہِ پٮ۪ٹھ 1 میٖل دوٗر أکِس کنہِ لرِ چھُ دیودار۔ تتھ دیودارس تلہٕ کَن چھُ چانہِ خٲطرٕ خۄداین تھوٚومُت اکھ اصل تحفہٕ۔ مگر اتھ وتہِ منٛز یِن ژےٚ کُنہِ کُنہِ جایہِ سختی تہِ۔ اے خۄداے سٕنٛدۍ نیک بندا۔ میانہِ خۄدایا، مےٚ یہِ خوابس منٛز وُچھ، یہِ اوسا پوٚزُے؟ میانہِ خۄدایا، ٲسۍتن پٔزۍ پٲٹھۍ میانہِ خٲطرٕ کر تہٕ رِزقُک سبب۔ بہٕ کھٮ۪مہٕ ہا کینٛہہ، مےٚ لٔج بۄچھِ۔ بہٕ نیرٕ أتھۍ وتہِ منٛز، وٕچھو یہِ ما آسہِ پوٚز۔ میانہِ خۄدایا، ٲسۍتن پوٚز، وۄنۍ تھوٚکُس بہٕ۔ آز وٲتۍ 10 ؤری مےٚ یہِ دُکھ درد للناوان أنٛدرۍ کِنۍ۔ 10 ؤری برونٛٹھ چھِ موج مٔمٕژ، تَنہٕ پٮ۪ٹھ ووت مےٚ پامہٕ کھٮ۪وان۔ نہ چھُس بہٕ بَتہٕ کھٮ۪وان مٔنٛزۍ، نہ چھُس چاے چٮ۪وان۔ خۄدایا، ٲسۍتن پوٚز۔ خۄدایا، تھوٚکُس۔ تھوٚکُس۔ چھُ بالٕے یوت۔ بسم اللہ۔ خدا۔ میانہِ خۄدایا، یہِ گوٚو مےٚ سۭتۍ بیٚیہِ مذاقٕے۔ ترٛاو گۄڈٕ تھَکھ ہوٚتٮ۪ن۔ زنٛگہِ تہِ لوٚگ۔ مےٚ باسان، یہِ اوس مےٚ وہم، یُس مےٚ یہِ بوٗزیٛاو۔ بہٕ لگنووُے یوت پانس۔ مےٚ باسان، بہٕ ترٛاوٕ ہا ییٚتٮ۪ن آرام، کیٛازِ بہٕ تھوٚکُس، ہوٚتہِ لوٚگ زنٛگہِ تہِ۔ اے نادان انسان، تھوٚد وۄتھ، ہمت مہ ہار۔ ژےٚ مےٚ گۄڈَے ووٚنُے، ژےٚ سۭتۍ گژھن یِم چیٖز۔ اے نادان انسان، تھوٚد وۄتھ۔ میانہِ خۄدایا، یہِ کیٛاہ چھُ؟ میانہِ خۄدایا، ٲسۍتن پوٚز، مےٚ چھے نہٕ تیٖژاہ ہٮ۪متھ کینٛہہ، بہٕ چھُس ہٮ۪متھ ہاران۔ مےٚ دِ ہٮ۪متھ میانہِ پروردگارا، دِ ہٮ۪متھ۔ خۄدایا، کوٗتاہ تھوٚکُس۔ اے خۄداے سُنٛد بندا، تھوٚد وۄتھ۔ ژٕ ووتُکھ واریاہ نزدیٖک، ژےٚ کوٚرُتھ واریاہ صبر۔ ژےٚ کوٚرُتھ واریاہ صبر۔ یہِ چھَنہ کٔنۍ؟ مےٚ باسان ییٚتھی گژھِ آسُن دِودار۔ اوا کٔنۍ۔ میانہِ خۄدایا ٲسۍتن، میانہِ خۄدایا، مےٚ لٔجی وۄنۍ بۄچھِ، بہٕ کھٮ۪مہٕ ہا کینٛہہ۔ ٲسۍتن ییٚتھی کینٛہہ کھٮ۪ن چیٖز۔ میانہِ خۄدایا۔ میانہِ خۄدایا۔ میانہِ خۄدایا۔ میانہِ خۄدایا، میانہِ خۄدایا، صبر چھُ پٔزۍ پٲٹھۍ صبرٕے۔ صبرس چھُ پھل میوٗٹھ۔ وۄنۍ گوٚو ییٚلہِ برداشت کرو۔ میانہِ پروردگارا، بہٕ کرنوتھس برداشت تہِ ژےٚ، صبرُک پھل تہِ دِتتھم ژےٚ۔ میانہِ خۄدایا، ییٚمہِ سۭتۍ گژھِ نہٕ مےٚ وۄنۍ گُمنڈ گژھُن کینٛہہ۔ مےٚ دِ یہِ غریٖبن پٮ۪ٹھ خرٕچ کرنُک توفیٖق۔ مےٚ دِ مٲلِس ماجہِ آرام دِنُک توفیٖق۔ میانہِ پروردگارا، آمیٖن۔ بہٕ نیرے پانہ۔ اے وٕچھن والیا، وٕچھتھا صبرُک پھل کوتاہ میوٗٹھ چھُ آسان۔ یِتھے پٲٹھۍ تھاو پننہِ زندگی منٛز صبر، بیٚیہِ تھاو پننِس خۄدایس پٮ۪ٹھ بھروسہٕ۔